ناو محمد آصف حجام بہٕ چھُس روزان حق بارا جہلِم کالنی اسہِ حظ چھِ یِتھ پٲٹھۍ پرابلِم جِناب تُہۍ وٕچھتو سٲنۍ لٲن وٕچھتو یَپٲرۍ پول وٕچھتو اَسہِ چھِ کٔرمٕتۍ یِم تارِ چِلہٕ کھڑا أتھۍ پٮ۪ٹھ چھِ اَسہِ لٲن تہٕ مطلب أنمٕژ یَپٲرۍ ژٕ وٕچھو یِم چھِ تارِ زٕ ٹُکرٕ لٲگِتھ یِمَن چھِ اَڑٮ۪ن جایَن واڈ دِتھ اَڑٮ۪ن جایَن کیٛاہ تھام اَسہِ چھِ زٕ کِلوٗ میٖٹر دوٗر ٹرٛانسفارم سٲنۍ مَسلہٕ کٔرۍتو حل اَسہِ وٕچھتو اَسہِ کۭژاہ پرٛابلِم چھےٚ یَپٲرۍ اَسہِ چھِ شامَس پٮ۪وان لایِٹ تھاوٕنۍ اِنسانَس اِنسان چھِ یِوان اَدٕ اَتھِ تہِ چھَنہٕ آسان لَمپَن پاوَر تہِ برابر کِہیٖنۍ دوٚیِم چیٖز وٕچھتو تُہۍ اَسہِ چھِ گٔمٕژ یَتھ سٮ۪نٛکشَن یہِ زِ ٹرٛانَسفارَم مگر اَسہِ چھِنہٕ کانٛہہ تہِ ٹیٖم یِوان یور وٕچھنہِ کانٛہہ پرٛابلِم ما چھِ یِمَن کینٛہہ ما چھِ اَسہِ اگر تُہۍ وٕچھِو پانہٕ تہِ تُہۍ ترٛٲیِو یہِ یوکُن نظر تُہۍ وٕچھِو اگر أسۍ ییٚتَس خۄدا رٔچھِن مٲلی یا جٲنی نۄقصان گژھِ نا تَمیُک ذِمہٕ دار کُس چھُ أسۍ چھِ ڈی سی صٲبَس یِہوٚے أپیٖل کَران اَسہِ پٮ۪ٹھ کَر تہٕ اِنصاف اَسہِ پٮ۪ٹھ کَر تہٕ کانٛہہ رحم مہربٲنی تہٕ مہربٲنی کٔرِتھ یوکُن دِیِو اَسہِ کُن نظر تُہۍ وٕچھِو اَسہِ کٕم حالات چھِ ییٚتہِ غلام محمد وگے گُبارا جہلِم کالنی بِجلی ہُنٛد اَسہِ چھِنہٕ بٔتۍ یِوان اَسہِ کِہیٖنۍ آ یِہوے بیٚیہِ چھِ تار ییٚکیاہ اِنسان اگر لَگہِ سُہ مَرِ تار چھِنہٕ کِہیٖنۍ نہ چھُ پول ژٕ وٕچھ پول سون مَسلہٕ گوٚژھ گژھُن ٹھیٖک اَسہِ چھِ یَتھ یہِ چھِ گۄڈنیٚتھٕے چھِنہٕ اَسہِ پاورٕے پول وٕچھِو ییٚلہِ چھِ أسۍ ڈی سی صٲبَس گُزٲرِش کَران کہِ یَتھ چھِ گٔمٕتۍ 4,50,000 سٮ۪نٛکشَن تہٕ یَتھ اوس آمُت اوترٕ جے ای دوٚپُن یَتھ چھِ لَگان پول 20 تَتہِ پٮ۪ٹھ تہِ وٕچھ نہٕ اَسہِ جے ای صٲبا تَنہٕ تہِ گٔے 2-5 تہٕ سُہ وٕچھ نہٕ اَسہِ تَتہِ پٮ۪ٹھ کینٛہہ پَتہٕ گٔے أسۍ اوترٕ سُمبَل تَتہِ دوٚپُکھ ہے یَتھ چھِ گٔمٕژ یِتھ پٲٹھۍ دٔلیٖل تہٕ ڈی سی صٲبَس سۄ وٕچھ اَسہِ ڈی سی صٲبَس گُزٲرِش